السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بس ییٚتہِ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنس منٛز چھُ اَسہِ آزٕ پاچن ہُنٛد سوٗپ بناوُن۔ بہٕ ٲسٕس مارکیٹ گٔمٕژ، تھوڑا سا ٲس شاپِنگ کرٕنۍ تہٕ اَتہِ پیٚیَم نظر أمِس پاچہِ وٲلِس کُن۔ مےٚ وٕچھ أمِس صاف شفاف پاچہِ کٕننہِ تہٕ چوٗنٛکہِ مےٚ لوٚگ تھوڑا ٹایم تہٕ ییٖتِس کالَس بہٕ اورٕ آیَس واپَس تہٕ اَتہِ ٲس أمِس روٗزمٕژ اَکٕے۔ تہٕ چلو، یہِ اَکھ تہِ چھِ کٲفی تہٕ یہِ اَکھ پٲٹھ ہیٚژ مےٚ أمِس۔ وزن کٔرِتھ اوس یہِ کٕنان، یہِ درٛایہِ 1 کِلوٗ تہٕ پاو۔ آز کل چھِ سٲری وَنان زِ پاچہِ چھِ دوا کوٹھۍ دٲدِس، جوڑٕ دٲدِس، ہُہ دٲدِس، یَتھ دٲدِس۔ تہٕ یَتھ ویٖڈیوَس منٛز وَنہٕ بہٕ تۄہہِ زِ یِم پاچہِ کُس ہیٚکہِ کھٮ۪تھ تہٕ کُس ہیٚکہِ نہٕ، یعنی کہِ کَس باپَتھ چھِ یِم دوا تہٕ کَسٕنٛدِ باپَتھ چھِ یِم مُضرِ صحت۔ دوا چھِ یِم تٔمۍ سٕے باپَتھ ییٚمِس کیلشَمٕچ کٔمی آسہِ، یعنی کہِ کُلہُم پٲٹھۍ چھِ أسۍ وَنان ییٚمِس جسمٲنی کمزوری آسہِ یا ییٚمِس وزن کم آسہِ، تَس باپَتھ چھِ یِم کٲفی دوا۔ وۄنۍ ییٚمِس کولیسٹرال آسہِ، یوٗرِک ایسڈ آسہِ، یعنی کہِ اوور ویٹ آسہِ، فیٹ آسن جسمس منٛز زیادٕ، فیٹی لِور آسہِ، ہارٹ بلاکیج آسہِ، یعنی کہِ ہارٹس آسہِ تٔمِس تھوٚپ ووٚپ رگان یا رگن آسہِ تٔمِس چربی، بلڈ پریشر آسٮ۪س ہاے روزان۔ امہِ علاوٕ ییٚمِس کِڈنی پرابلم آسہِ، تٔمِس باپتھ تہِ چھِ یِم پاچہِ سٮ۪ٹھٕے مُضِر۔ وۄنۍ گوٚو، اکھ نارمل انسان ہیٚکہِ یِم پاچہِ بالکل ٹھیٖک پٲٹھۍ کھٮ۪تھ، تہٕ اگر نہٕ مقدارس منٛز کھیٚیہِ، تیٚلہِ چھِ تٔمۍ سٕنٛدِ باپتھ یِم مُضرِ صحت۔ بیلنس کٔرِتھ اگر ڈایٹ کھٮ۪مو، أسۍ ہٮ۪کو کانٛہہ تہِ چیٖز تیٚلہِ کھٮ۪تھ۔ گرٕ وٲتِتھ کٔڑۍ مےٚ یِمن گرم آبہٕ سۭتۍ چھۄکھ زٕ ژور یِمن پاچن۔ تہٕ ویسے آسہٕ یِم صاف، وۄنۍ گوٚو پھر بھی چھِ آسان دُبارٕ گرٕ وٲتِتھ کانٛہہ تہِ چیٖز چھلُن، ییٚلہِ بازرٕ پٮ۪ٹھ أسۍ اَنو۔ بہٕ کَرٕ یہِ کامہِ ہُنٛد تہٕ تۄہہِ سۭتۍ کَرٕ بہٕ مٔزیٖد تہِ کینٛہہ کَتھٕ شِیر۔ پاچہِ چاہے کَٹہٕ سٕنٛز آسَن، چاہے گُپنہٕ سٕنٛز آسَن، چاہے موچہِ پاچہِ آسَن، تہٕ یِم چھِ أسۍ عموٗماً رَنان۔ تہٕ وۄنۍ گوٚو، یِمَن پاچَن ہٮ۪کو أسۍ سوٗپ تہِ بَنٲیِتھ۔ سوٗپ چھُ بَناوُن یِمَن بالکل سِمپٕل طریٖقہٕ، مصالہٕ تہِ چھِنہٕ یِمَن ترٛاوٕنۍ کینٛہہ۔ چوٗنٛکہِ یِمَن پاچَن چھُ کٲفی ماے تہِ آسان، اس لیے چھُنہٕ یِمَن تیٖل ترٛاونٕچ تہِ ضروٗرت پٮ۪وان کینٛہہ، تہٕ یِم چھِ بَڑٕ مَزٕدار بَنان تیٖلہٕ گٮ۪وٕ وَرٲے تہِ۔ پاچہِ تھایہِ مےٚ صاف شفاف پٲٹھۍ چھٔلِتھ چھُکِتھ، تہٕ یَپٲرۍ کِنۍ لوگ مےٚ یہِ پریشر کُکر گیسَس پٮ۪ٹھ، تہٕ اَتھ منٛز ترٛاوٕ بہٕ آبہٕ ہَن۔ چوٗنٛکہِ آب اوس گرمٕے، تہٕ اَتھ منٛز کوٚر مےٚ گرم آبٕے استعمال، تہٕ أتھۍ آبَس منٛز ترٛاووکھ یِم پاچہِ۔ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، یِمَن پاچَن چھُنہٕ ضروٗری کینٛہہ أسۍ ترٛاوو یِمَن مصالہٕ۔ یِمَن چھُ سوٗپ بَناوُن، یِم چھِ یِتھَے کٔنۍ اَمہِ کہِ رَس چیوٚن۔ یہِ چھُ تَس باپَتھ دَوا، ییٚمِس جسمٲنی کمزوری آسہِ۔ یِمَن پاچَن منٛز کوٚر مےٚ صرف لیٚدٕر، نوٗن تہٕ بیٚیہِ بٲدیانہٕ یوتَن ایڈ۔ اَمہِ علاوٕ ہٮ۪کو اَتھ منٛز أدرَک رَژھِ ہن تہٕ بیٚیہِ اجوٲیِن رَژھِ ہنا استعمال کٔرِتھ۔ پریشر کُکرَس کوٚر مےٚ ڈَکنہٕ بنٛد تہٕ یِم پاچہِ لاجہِ مےٚ پاکَس۔ تقریٖباً دِژ مےٚ یِمَن پاچَن پانٛژھ شےٚ سیٖٹی تہٕ پاچہِ گٔیہِ بالکل تیار۔ ہنا کَرِ مےٚ یِم ٹھنٛڈٕ پَہَن تہٕ وۄنۍ کَروکھ بسم اللہ کٔرِتھ سٔرٕو۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو پاچہِ کِژھ سپیشل چھِ گٔمژٕ تیار۔ تہٕ پاچَن ہُنٛد یہِ سوٗپ چھُ کٲفی دوا تٔمِس اِنسانَس خٲطرٕ، ییٚمِس جسمٲنی کمزوری آسہِ۔ وۄنۍ گوٚو، کینٛہہ لیڈیٖز چھِ وَنان، اَسہِ چھُ کۄٹھٮ۪ن دود، جوڑَن دود، تہٕ پرٛٮ۪تھ کٲنٛسہِ کوٹھۍ دٲدِس یا جوڑٕ دٲدۍ وٲلِس چھِنہٕ یِم دوا، تِکیٛازِ کٲنٛسہِ چھِ آسان اوور ویٹ کہِ وجہ سۭتۍ کوٹھۍ دود، گۄڈَن دود، تہٕ تٔمِس کَتہِ گٔے یِم دوا پٲدٕ؟ آز کل یُس عام طور لیڈیٖزَن منٛز خصوٗصاً کۄٹھٮ۪ن ہُنٛد دود، گۄڈَن ہُنٛد دود چھُ، سُہ چھُ یِوان وَننہٕ زِ یہِ چھُ اوور ویٹ کہِ وجہ سۭتی۔ وۄنۍ اگر اِنسانَس اوور ویٹ آسہِ، تیٚلہِ کَتہِ چھِ تٔمِس یِم پاچہِ اَتھ کوٹھۍ دٲدِس دوا؟ وۄنۍ گوٚو، اگر کٲنٛسہِ کیلشَمٕچ کٔمی آسہِ، أڈجَن آسہِ کمزوری، تٔمِس باپَتھ چھِ یِم کٲفی دوا۔ تُہۍ چھِو وٕچھان زِ پاچہِ کۭژاہ نرم چھِ گٔمژٕ، بالکل چھِ یِم گٔمژٕ سافٹ، تہٕ یِمَن چھِ کٲفی اَصٕل رَس ہن درٛامٕژ، یعنی کہِ أڈجَن تہِ گژھِ تیُتھ پاکھ لَگُن کہِ أڈجو منٛز گژھِ وَس تہِ نیرٕنۍ اَتھ رَسَس منٛز۔ أتی چھُ یہِ رَس بَنان سٮ۪ٹھٕے بہتریٖن تہٕ مَزٕ تہِ چھُ اَتھ اَصٕل گژھان، تِکیٛازِ پاچَن ییٚلہِ پاکھ لَگہِ، تیٚلے چھِ پاچہِ میٹھان، اَمیُک رَس تہِ چھُ مَزٕدار گژھان۔ اَمیُک ماز چھُ یُتھ گوٚمُت زِ ٲسَس منٛز چھِ ترٛاوان، زَن چھِ ترٛاوان تھٔنۍ، بالکل چھِ ٲسَس منٛز گژھان یہِ گٔلِتھ۔ تۄہہِ وٕچھِو زِ اَتھ منٛز کٔرۍ نہٕ مےٚ کانٛہہ تہِ مصالہٕ استعمال یا کانٛہہ تہِ بَگارٕ کوٚر نہٕ مےٚ اَتھ منٛز استعمال، تہٕ بالکل رَنہِ مےٚ یِم سِمپٕل۔ مےٚ چے یہِ رَس پیالہٕ ہن، بیٚیہِ کھیوٚو مےٚ ناٹہِ پھوٚل اَکھ، تہٕ بَتہٕ کھیوٚو نہٕ مےٚ کِہیٖنۍ کٲجَس۔ أتھۍ پٮ۪ٹھ کوٚر مےٚ گُزارٕ۔ یہِ گژھِ سونٛچُن زِ اگر أسۍ ڈایٹ کَرو بیلَنس، تیٚلہِ چھِنہٕ یہِ مُضرِ صحت نارمل اِنسانَس خٲطرٕ کِہیٖنۍ۔ وۄنۍ گوٚو، نارمل اِنسان تہِ اگر نہٕ بیلَنسٕڈ ڈایٹ کھیٚیہِ، یعنی کہِ سُہ کھیٚیہِ ستہٕ سوس، گۄڈٕ کھیٚیہِ تَلہٕ بَتہٕ چِنہِ، پٮ۪ٹھٕ دَپہِ پَتہٕ بہٕ چَمہٕ وۄنۍ سوٗپ، بہٕ کھٮ۪مہٕ وۄنۍ پاچہِ، یِمو سۭتۍ گژھِ مےٚ طاقت، نہ تہِ چھُنہٕ آسان کَرُن کینٛہہ۔ مےٚ تہِ کھیوٚو نہٕ کٲجِس بَتہٕ کِہیٖنۍ تہٕ مےٚ چےٚ یہِ رَس پیٛالہٕ ہن تہٕ بیٚیہِ کھیوٚو مےٚ یہِ ناٹہِ پھوٚل اَکھ۔ تہٕ اَمہِ برٛونٛہہ ٲس مےٚ صُبحٲے نِندرِ وۄتھنہٕ وِزِ سُلہِ چٔمٕژ چایہِ کَپ ہن اَکھ زٕ۔ دۄہَس پٮ۪ٹھ کھیوٚو مےٚ یہِ، دۄہَس پٮ۪ٹھ چھُ یہِ ڈایٹ ہن کٲفی۔ تہٕ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ یہِ پاچَن ہٕنٛز ریسپی ٹارِ کھٔژمٕژ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔